آخرتس اندر کُس آسہِ ساروی کھۄتہٕ زیادٕ نزدیٖک محمد رسول اللہ صلی اللہ علیہ وسلم؟ اتھ دیُت تِمو پانے جواب، ییٚلہِ تِمو فرمو، "إن أقرب الناس إلي يوم القيامة أكثرهم علي صلاة"، کہِ لوٗکن اندر آسہِ قیامتس اندر مےٚ ساروی کھۄتہٕ زیادٕ نزدیٖک ییٚمۍ ساروی کھۄتہٕ زیادٕ مےٚ پٮ۪ٹھ درود گُزورمُت آسہِ۔ ییٚلہِ الحمدللہ سون ایمان تہٕ طریٖقہٕ کار چھُ یی کہِ ییٚلہِ ییٚلہِ ذِکرِ خیر یِیہِ محمد رسول اللہ صلی اللہ علیہ وسلم، چاہے ذِکر کرن وٲلۍ آسو یا بوزن وٲلۍ آسو، چاہے یہِ گۄڈٕنِچ لٹہِ آسہِ یا کرورمہِ پھِرِ آسہِ، ییٖژِ لٹہِ تہِ ذِکر کرنہٕ یی، تیٖتہِ لٹہِ گوٚژھ درود گُزارنہٕ یُن لازمن تہٕ حتمن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے کِنٮ۪تھ گوٚو تِہُنٛد ذِکرِ خیر کرنہٕ سۭتۍ چھُ انسان آخرتس اندر أکِس بٔڑِس سعادتس اُمیدوار بنان، یُس سعادت پنٕنۍ سیاہ کار وٕچھِتھ اکھ انسان غٲر متوقع چھُ سمجھان، ناممکن چھُ سمجھان۔ بہٕ کیٛاہ آسہٕ جنتس، پتہٕ کیٛاہ آسہٕ بہٕ صحبتس اندر، مجلسہِ اندر محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛزِ، پتہٕ کیٛاہ آسہٕ بہٕ ساروی کھۄتہٕ زیادٕ تِمن قریب یِم لوٗکھ آسن تِمن اندر۔ یہِ چھُ انسانس پننٮ۪ن سیاہ کارن ہٕنٛدِس بلبوتس پٮ۪ٹھ ناممکنن اندر لگان۔ مگر ییٚلہِ رب سٕنٛز مہربٲنی ہٕنٛز کتھ کرو، بیٚیہِ ییٚلہِ محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛزن بشارتن تہٕ خوشخبرین ہٕنٛز کتھ کرو، تیٚلہِ چھُ سون ایمان یی کہِ تِمو فرمو، مےٚ آسہِ ساروی کھۄتہٕ زیادٕ یہِ قریب میون اُمتی، یُس مےٚ پٮ۪ٹھ زیادٕ درود گُزارن وول آسہِ۔ امہِ اعتبارٕ تہِ چھِ یہِ مجلس اکہِ یتھ کامیٲبی برابر مزید کانٛہہ کامیٲبی ہیٚکہِ نہٕ ٲسِتھ، تمہِ کھۄتہٕ بہتر تہٕ اعلیٰ چھنہٕ کتھٕے۔ سُہ گوٚو دائمی تہٕ ابدی زندگی اندر ساروی کھۄتہٕ قریب آسُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ ربس منٛگو، ربہ پننہِ فضل و کرمہٕ سۭتۍ کٔرۍ زِ اسہِ تتھ عزتس اُمیدوار۔